رب کعبہ کی قسم، میں کامیاب ہو گیا۔ تَلہ دوٚپنَس، تَلہ دَہَن کھول، بَلاے ہا لَگے، بہٕ آوسٕے ترٛیش ہٮ۪تھ۔ تہٕ چشمہٕ کھول۔ تٔمۍ کھول چشمہٕ۔ دوٚپنَس، ترٛاو نظر برونٛٹھ کُن۔ أمۍ صحابہٕ صٲبَن کھول چشمہٕ، بُتھِ پیٚیَس نظر۔ بہٕ چھُس دَپان، یَس محبت گژھِ رسوٗلِ کریٖمَس سۭتۍ، صلی اللہ علیہ وسلم، سُہ محبتٕے چھُ الگ، چھُنہ؟ اللہ اکبر۔ سُہ محبت، سۄ دیوانگی۔ صحابہٕ صٲبَن اوس سُہ محبت گوٚمُت غالب۔ اللہ تعالیٰ سُنٛد محبت، رسوٗلِ کریٖمَن ہُنٛد محبت، صلی اللہ علیہ وسلم۔ یَس اِنسانَس دِلَس منٛز یہِ محبت ووت، میانہِ جگر کھٲنٛٹیا، سُہ گوٚو کامیاب۔ اللہ تعالیٰ سُنٛد محبتٕے کَرِ کامیاب۔ اَمی اوس فراز وَنان، محبت کر سکتے ہو تو خدا و رسول سے کرو فراز، ان مٹی کے کھلونوں سے کبھی وفا نہیں ملتی ہے۔ اکھ محبت، یہِ گژھِ دیوانگی گژھٕنۍ۔ عارفیٖن چھِ فرماوان، اللہ تعالیٰ سٕنٛدِ محبتُک چھُ اکھ سمندر۔ تتھ منٛز چھِ أڑۍ لگاوان ڈُنٛج، تِمن چھُ خۄداے سُنٛد عشق گژھان زیادٕ۔ رسوٗلِ کریٖم صلی اللہ علیہ وسلمن ہٕنٛدِ محبتُک، یہِ چھُ الگ اکھ سمندر اکھ۔ اَمہِ ییٚلہِ جنگِ اُحد گوٚو، مےٚ ووٚن نا 70 صحابہٕ صٲب گٔے شہیٖد۔ جنگِ اُحدس منٛز چھو پَے کۭتیاہ صحابہٕ صٲب گٔے شہیٖد؟ 70 صحابہٕ صٲب۔ کۭتیاہ؟ یہِ چھَنہٕ سہل کتھا کینٛہہ، دوٚیمُے جنگ چھُ، یوٗتاہ بوٚڑ نۄقصان تہٕ لاس۔ أکِس صحابہٕ صٲبس لٔگۍ کم و بیش 70 زخم۔ کۭتیاہ؟ تلوارن ہٕنٛدۍ، تیٖرن ہٕنٛدۍ۔ بس گوٚو بے ہوش، خوٗن چھُ چالو۔ أمِس آو پِتُر بوے یا کِنہٕ پۄپھتُر بوے ترٛیش ہٮ۪تھ، آبہٕ مشکہ ہٮ۪تھ۔ دوٚپنَس، میانہِ جگر کھانٛٹیا، وُزنووُن۔ تَلہ دوٚپنَس، تَلہ دَہَن کھول، بَلاے ہا لَگے، بہٕ آوسٕے ترٛیش ہٮ۪تھ۔ آوُس، تٔمۍ کھوج چشمہٕ۔ دوٚپنَس، بایا، مےٚ چھَنہٕ ترٛیش ضروٗرت کینٛہہ، مےٚ چھَنہٕ بۄچھِ کینٛہہ، مےٚ چھِ اَکہِ چیٖزٕچ بۄچھِ۔ تٔمۍ دوٚپُس، کیٛاہ؟ دوٚپنَس، مےٚ باسان، مےٚ چھُ ییٚمہِ دُنیا نیرُن، مےٚ ہاو تہٕ ٲخری دیٖدار رسوٗلِ کریٖمُن۔ نہ، یہِ کیُتھ محبت آسہِ؟ نہ حظ، ییٚتہِ چھُ اللہ تعالیٰ بچٲیِن ایکسیڈنٹ گژھان، چھا؟ اَڑٮ۪ن چھُ ژَلان نیٖرِتھ، ہتٲے موجے۔ ضروٗری کتھا، یَس سۭتۍ محبت آسہِ، تَس چھُ ناوٕے ژَلان تی نیٖرِتھ۔ اَڑٮ۪ن ژَلان نیٖرِتھ، ہتو مولو۔ بہٕ چھُس دَپان، یُس صحابہٕ صٲب موتَس قریٖب اوس، تَمہِ ساتہٕ ژھوٚٹ تٔمۍ رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ بہٕ چھُس دَپان، سُہ موت کیٛاہ آسہِ، یُس تِمن صحابہٕ صٲبَن آو؟ اللہ اکبر۔ دیُتُس أمۍ پِتٕرۍ بٲے نکھ۔ أمِس چھُ بِچٲرِس اوٚش ٹُوِتھ۔ وٲتۍ أکِس جایہِ، روٚٹُن پانَس سۭتۍ ڈٔکھِس۔ دوٚپنَس، میانہِ جگر کھانٛٹیا بایا، تَلہ چشمہٕ کھول۔ تٔمۍ کھوج چشمہٕ۔ دوٚپنَس، ترٛاو نظر برونٛٹھ کُن۔ أمۍ صحابہٕ صٲبَن کھوج چشمہٕ، بُتھِ پیٚیَس نظر رسوٗلِ کریٖمَن پٮ۪ٹھ، صلی اللہ علیہ وسلم۔ بس پتہٕ ترٛووُن اَسُن۔ پتہٕ ژٔجِس کرٛٮ۪کھ نیٖرِتھ۔ خوٗنہٕ سۭتۍ اوس لت پت۔ وُٹھو کِنۍ تہِ ٲسِس زخم۔ مگر کرٛٮ۪کھ ژٔجِس نیٖرِتھ۔ فزت برب الکعبہ۔ ییٚلہِ نبیَس کُن نظر پیٚیَس، پتہٕ ژوٚلُس نیٖرِتھ، فزت برب الکعبہ۔ رب کعبہ کی قسم، میں کامیاب ہو گیا۔ رب کعبہ کی قسم، میں کامیاب ہو گیا۔ بس تورٕ ترٛٲوٕس نبیَن نظر، یورٕ ترٛٲو أمۍ صحابیَن نظر، أتھۍ سۭتۍ آوُس ملک الموت، روح گوٚو پرواز۔ بہٕ چھُس دَپان، اللہ اکبر۔ زَن اوس یہِ صاحب رسوٗلِ کریٖمَن وَنان، نکل جائے دم تیرے قدموں کے نیچے، یہی دل کی حسرت، یہی آرزو ہے۔ زَن ووٚننَس پَتہٕ، یا رسول اللہ، تیری معراج تو لوح و قلم تک پہنچا، میری معراج میں تیرے قدموں تک پہنچا۔ بس أتھۍ سۭتۍ گوٚوُس انتقال۔ یِم ٲسۍ صحابہٕ صٲب، یِمن اوس اللہ تعالیٰ ہن عشق دیُتمُت۔ میانیو جوانو، جگر کھوٹیا، اللہ تعالیٰ ہس ٲسۍ منگان، دپُس، رۄبا، پنُن محبت کر عطا، رسوٗلِ کریٖم صلی اللہ علیہ وسلمن ہُنٛد محبت کر عطا۔ واللہ العظیم، تِمن سیٖنن زالِوٕ نہٕ پروردگار جہنمس، یِمن سیٖنن منٛز عشقِ نبی چھُ صلی اللہ علیہ وسلم۔ بہٕ دِمے لیکھِتھ ژےٚ ییٚتھٕے، تتھ سیٖنس پٮ۪ٹھ چھُ جہنمُک نار حرام، یتھ سیٖنس منٛز عظمتِ نبی چھُ صلی اللہ علیہ وسلم، یتھ سیٖنس منٛز محبتِ نبی چھُ صلی اللہ علیہ وسلم۔